اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear learners of class 7th, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today we are going to learn question number 3 of exercise 4.4. Now, so far as we have read two questions of the exercise, and I have tried my level best to make you understand each and every part of these questions, as I have already told you that each and every part of these questions is different from one another. So, we will try to solve each and every part so that you can understand these problems. The first part of question number 3 is, as you may see that this question number 3 has three parts. The first part is, Mudassir says that he has seven marbles more than five times the marbles Amin has. Mudassir has 37 marbles. How many marbles does Amin have? یعنی یہِ چھُ اَسہِ یہِ سوال وَنان، لٔڑکہٕ زٕ چھِ، أکِس لٔڑکَس چھُ ناو امیٖن تہٕ بیٛاکھ ہسا چھُ مُدثر۔ یُس یہِ مُدثر یہِ چھُ وَنان، دَپان چھُ، یعنی مُدثر سیز، یعنی مُدثر چھُ وَنان، he has seven marbles more than five times the marbles Amin has. یعنی ییٖتۍ ماربل امیٖنَس چھُ، ماربلَس چھِ أسۍ وَنان، اَتھ چھِنہٕ کنچا وَنان اُردو پٲٹھۍ، یَتھ بنٛٹہٕ پھوٚل وَنان چھِ أسۍ کٲشِر پٲٹھۍ۔ یعنی یِمَن ہسا چھِ کیٛاہ؟ یِمَن ہسا چھِ بنٛٹہٕ پھٔلۍ۔ امیٖنَس چھُ، ییٖتۍ امیٖنَس بنٛٹہٕ پھٔلۍ چھِ، ییٖتۍ امیٖنَس ماربلز چھِ، اَمہِ نِش چھِ seven more than five times the marbles Amin has. یعنی یہِ ہسا چھُ وَنان، ییٖتۍ امیٖنَس چھُ، اگر ہسا امیٖنَن ماربلن أسۍ کَرو پانٛژھ، کَرو ضرب، یعنی پانٛژھ گَنہٕ کھۄتہٕ چھِ أمِس سَتھ زیادٕ۔ یعنی اَکھ پانٛژھ گَنہٕ بیٚیہِ سَتھ زیادٕ۔ If Mudassir has 37 marbles, اگر ہسا مُدثرس چھُ، یعنی 37 marbles, how many marbles does Amin have? وَن سا امیٖنَس کۭتیٛاہ آسَن تیٚلہِ؟ سولوٗشن لیکھو أسۍ۔ Let Amin's marbles be, for example, Z. امیٖنٕنۍ marble ہسا تھاوو أسۍ کَتھ برابر؟ زیڈَس برابر۔ یِمَن چھِ أسۍ وَنان ویریبل۔ ایکس نِمو، زیڈ نِمو، واے نِمو، یہِ تہِ أسۍ تھاوو تہِ۔ اَسہِ تھوٚو یَتھ زیڈ برابر۔ یعنی امیٖنَس ہسا تھوٚو اَسہِ ماربل کوٗتاہ؟ زیڈ۔ وۄنۍ لیکھو أسۍ، یعنی according to question. According to question, یعنی سوال مُطابق۔ سوال کیٛاہ چھُ اَسہِ وَنان؟ کہِ یُس ہسا مُدثر، أمِس ہسا چھِ کۭتیٛاہ ماربل؟ مُدثرس چھُ marble seven more than five times the marbles Amin has. گوٚو اَمیُک مطلب گوٚو امیٖنَس کۭتیٛاہ چھِ؟ امیٖنَس چھِ زیڈ۔ اَمیُک مطلب گوٚو اگر ہسا أسۍ کَرو 5Z، 5 into Z, شاباش، plus 7 is equal to 37. 5Z plus 7، یعنی فایِو ٹایمٕز چھِ اَسہِ کَرُن امیٖن ماربل، اَتھ چھِ اَسہِ کَرُن فایِو ٹایمٕز، گوٚو 5Z، بیٚیہِ چھِ اَتھ کَرُن پٕلس 7، أتی سَمہِ یہِ کَتھ برابر؟ 37س برابر، which is equal to, گوٚو 5Z تھاوو أسۍ اَکٮ۪ن، 37 چھُ پننہِ جایہِ، یہِ 7 تارُن أسۍ یور، یہِ بَنہِ ماینس 7۔ گوٚو 5Z is equal to, 5Z گوٚو تیٚلہِ برابر، شاباش، 37س والو کَرو أسۍ 7 کَرو أسۍ اَتھ، یعنی سبٹریکٹ، اَتہِ کیٛاہ روٗد؟ 30۔ شاباش، Z is equal to, Z درٛاو برابر 30، یہِ چھُ رایٹ ہینٛڈ سایڈَس منٛز، یہِ کیٛاہ چھُ اَتھ؟ ضربہِ۔ گوٚو یہِ ییٚلہِ تَران چھُ، یعنی ضرب اگر لیفٹ ہینٛڈ سایڈَس منٛز آسہِ، یہِ تَرِ رایٹ ہینٛڈ سایڈَس منٛز، یہِ چھُ گژھان ڈِوایڈ۔ 5 ones are 5 6s are 30۔ گوٚو Z is equal to 6۔ Z ہسا درٛاو برابر 6۔ گوٚو لیکھو أسۍ، یُس یہِ Z، یہِ چھُ اَسہِ تھوٚومُت کَتھ برابر؟ Let Amin's marbles B is equal to Z۔ یعنی یوٗت ہسا Z آسہِ، تیٖتۍ آسَن امیٖنَس ماربل۔ گوٚو لیکھو أسۍ دیرفور یا hence Amin has 6 marbles۔ Amin has 6 marbles۔ یہِ آوا سمجھ؟ سِمپل چھِ یہِ۔ اگر تۄہہِ راتھ ہم آسنو وٕچھمٕتۍ، ایٚگزیکٹ چھِ تِمنٕے ہیوٗ۔ اگر تُہۍ سیکنڈ پارٹ وٕچھِو، سیکنڈ پارٹ چھُ اَمیُک، the second part of the question is, Neelam's father is 49 years old۔ یعنی نیٖلمُن مول ہسا چھُ 49 وُہُر۔ یہِ چھُ 49 وُہُر، وٲنٛس چھِ أمِس 49 ؤری۔ He is 4 years older than three times Neelam's age۔ یعنی اگر ہسا نیٖلم ییٖژ وٕنکیٚنَس چھِ، ییٖژ ایج نیٖلمَس چھِ، اگر ہسا 3 اَتھ کَرو ضربہِ، 3 ٹایمٕز کَرو یہِ، بیٚیہِ کَروس پٕلس اَتھ 4 یِیٲرٕس، أتی ہسا سَمہِ أمۍ سٕنٛدِس مٲلِس برابر۔ What is Neelam's age؟ دَپان تُہۍ ؤنِو سا، یُس ہسا نیٖلم، وَن سا أمِس کیٛاہ آسہِ ایج؟ یِتھَے کٔنۍ لیکھو أسۍ اَتھ سولوٗشن۔ أسۍ لیکھو let Neelam's age be M years۔ یعنی نیٖلمٕنۍ ایج ہسا تھاوو أسۍ کَتھ برابر؟ یہِ ہسا تھاوو Mس برابر أسۍ۔ یعنی ویریبل چھِ پَنٕنۍ مرضی اَسہِ۔ A تھاوا، B تھاوا، C تھاوا، یہِ تۄہہِ مرضی لٲگِو، Zس تام۔ ویریبل چھِ تھاوان أسۍ، یعنی اِنگلِش لیٹرن منٛز M یِیٲرٕس۔ نیٖلمہِ ایج تھٲو اَسہِ برابر M یِیٲرٕس۔ وۄنۍ چھُ اَسہِ کَرُن ایکارڈنگ ٹُو کوسچن۔ یعنی سوالہٕ مُطابِق ییٚلہِ أسۍ وٕچھو، یہِ کیٛاہ چھُ وَنان اَسہِ سوال؟ سوال چھُ اَسہِ وَنان، Neelam's father's age is 49 years old۔ یعنی نیٖلمُن مول، یہِ ہسا چھُ 49 وُہُر۔ He is 4 years older than three times Neelam's age۔ یعنی اگر ہسا نیٖلمٕنِس ایجَس کَرو أسۍ 3 ملٹِپلاے، گوٚو 3M plus 4 is equal to 49۔ یعنی اگر ہسا نیٖلمٕے ایج، اَتھ کَرو أسۍ ضرب، یہِ نیٖلمٕے ایج کَرو أسۍ 3 ٹایمٕز، بیٚیہِ کَرو اَتھ جمع أسۍ 4، أتۍ چھِ سَمان یہِ 49۔ یہِ 49 برابر چھِ سَمان، اَسہِ چھِ اِکویشن بَناوٕنۍ، اِکویشنہِ منٛز چھُ لیفٹ ہینٛڈ سایڈ تہٕ رایٹ ہینٛڈ سایڈ آسان برابر۔ گوٚو یہِ وٕچھو، M ہسا چھِ کیٛاہ ایج؟ یہِ ہسا چھِ ایج آف نیٖلم۔ یَتھ Mس ییٚلہِ کَرو أسۍ 3 ملٹِپلاے، یعنی 3 ٹایمٕز کَرو، گوٚو بیٚیہِ کَروس 4 یِیٲرٕس پٕلس، أتۍ چھِ سَمان یہِ نِم سٕنٛز ایج برابر۔ گوٚو لیفٹ ہینٛڈ سایڈ تہٕ رایٹ ہینٛڈ سایڈ آسہِ ییٚتہِ برابر۔ 3M گوٚو 3Mٕے۔ شاباش، 49 چھُ پننہِ جایہِ۔ یہِ 4 کَرون أسۍ، یعنی ٹرانسپوز، یہِ ہسا کَرون أسۍ کوٚت؟ یور۔ یہِ بَنہِ minus 4۔ 3M is equal to 49 minus 4، سُہ گوٚو 45۔ M is equal to, M گوٚو برابر 45 ڈِوایڈ باے 3۔ 3 1s are 3، 3 1s are 3۔ اَتہِ ہُرِ اَکھ، 3 5s are 15۔ گوٚو M is equal to 15۔ M ہسا درٛاو برابر 15۔ أسۍ لیکھو hence Neelam's age is equal to 15 years۔ یہِ آوا سمجھ؟ وۄنۍ چھُ لاسٹ کوسچن اَمیُک، لاسٹ پارٹ اَمہِ کوسچنُک۔ یہِ چھُ وَنان، بس people of Gulmarg planted trees in the village garden۔ یعنی گُلمرگہِ ہٕنٛدیو لوٗکو، یِمو ہسا لٲگۍ کُلۍ، یُس یِمن یہِ وِلیج گارڈن اوس، اَتھ منٛز لٲگِکھ۔ Some of the trees were fruit trees۔ یِمن منٛز ہسا ٲسۍ کینٛہہ fruit tree. The number of non-fruit trees were two more than three times the number of fruit trees۔ یعنی یِم ہسا یِمو نان فروٗٹ ٹرٛی لٲگۍ، نان فروٗٹ گوٚو یِمن نہٕ مٮ۪وٕ نیران کینٛہہ، یِہُنٛد نمبر ہسا اوس یعنی two more than three times۔ یعنی اگر ہسا فروٗٹ ٹرٛیٖیَن أسۍ کرو ترٛےٚ ضرب، بیٚیہِ کروکھ زٕ جمع، أتی سَمن یِمن برابر۔ What was the number of trees? What was the number of fruit trees planted if the number of non-fruit trees planted was 77? وۄنۍ اگر سا نان فرٛوٗٹ ٹرٛی ٲسۍ 77، تُہۍ وٕچھ سا فرٛوٗٹ ٹرٛی کۭتیٛاہ ٲسۍ تیٚلہِ۔ یِتھَے کٔنۍ لیکھو أسۍ سولوٗشَن۔ أسۍ لیکھو let the number of fruit trees planted, let the number of fruit trees planted be y۔ گوٚو فرٛوٗٹ ٹرٛی یِمو پلانٹ کٔرۍ، یہِ ہسا تھاوو کَتھ برابر أسۍ؟ y یَس برابر۔ پَتہٕ لیکھو according to question. According to question. یعنی سوال مُطابق کیٛاہ کَرو أسۍ؟ سوال مُطابق چھُ اَسہِ Some of the trees were fruit trees. The number of non-fruit trees were two more than three times the number of fruit trees. گوٚو أسۍ کَرو گۄڈٕنیتھٕے فرٛوٗٹ ٹرٛیٖیَن کَرو أسۍ 3 ملٹِپلاے، گوٚو 3y۔ شاباش۔ پٕلس چھُ اَتھ کَرُن 2۔ ییٚلہِ ہسا 3y یَس کَرو أسۍ 2، یہِ ہسا چھُ سَمان نان فرٛوٗٹ ٹرٛیٖیَن برابر، گوٚو 77۔ سُہ گوٚو 3y is equal to 77، یہِ کیٛاہ چھُ یہِ؟ 2 پٕلس، یہِ تارون رایٹ ہینٛڈ سایڈَس منٛز، یہِ بَنہِ ماینَس۔ گوٚو 3y is equal to 77 minus 2، سُہ گوٚو 75۔ y is equal to 75 divided by 3. 3 ones are 3, 2s are 6. اَتہِ ہیوٚر یِوان 3 5s are 15۔ گوٚو y is equal to 25۔ 25 لیکھو أسۍ۔ Hence, the number of fruit trees, the number of fruit trees planted, number of fruit trees planted is equal to 25۔ یہِ آوا سمجھ؟ گوٚو مےٚ چھِ اُمید کہِ تۄہہِ آسَن یِم آمٕتۍ یِم، یُس اَسہِ آز کوٚر یہِ کوسچن نمبر 3، یہِ آسیو تۄہہِ آمُت پوٗرٕ پٲٹھۍ سمجھ۔ اَتھ ٲسۍ یِم ترٛےٚ پارٹ، یِم کٔرۍ اَسہِ ترٛےٚ اِنڈِوِجولی کٔرۍ اَسہِ یِم سالوٗ۔ تہٕ اگر نہٕ کُنہِ جایہِ آسہِ آمُت سمجھ کینٛہہ یا کُنہِ جایہِ آسہِ کانٛہہ تہِ ڈاوُٹ روٗدمُت، کُنہِ جایہِ آسہِ نہٕ کانٛہہ پویِنٛٹ کلیَر گوٚمُت کینٛہہ، تُہۍ ہیٚکِو مےٚ سۭتۍ فونَس پٮ۪ٹھ تہِ کنٹیکٹ کٔرِتھ۔ تہٕ أتھۍ سۭتۍ ووت یہِ یوٗنِٹ اَسہِ پنٛنِس اختتامَس۔ اِنشاء اللہ یُس نوٚو ویٖڈیو آسہِ، اَتھ منٛز کَرو أسۍ نوٚو چَپٹَر شروٗع، نَیہِ چَپٹَرٕچ کَرو أسۍ شروٗعات۔ تہٕ تیٖتِس کالَس ٲسِن اِجازت۔ خدا حافظ۔